تمن پٹ یہ تشریف آوری سرسی انسانیت پتر ذریعہ نجات بنے مگر یہ انسانن اتباع کر حضرت رسول کریم صلی اللہ علیہ وسلم تب اس انسان شاء اللہ تعالیٰ سن طرف نجات مگر یہ انسانن رسول اللہ صلی اللہ علیہ وسلم تعلیم انکار کر یا اعراض کر سو چھ یقیناً خسارس مز اور یقیناً چھ تمس یت دنیاس مز تہ ناکامی ہند سامن کرن تو آخرتس مز تہ اللہ تعالیٰ نے ییمہ سات یت قاعداتس میں انسان بنو یہ انسان کت پٹ گزاری یت کائنات مز رس زندگی اللہ تعالیٰ ہچنو پنس بندس کہ یت کائنات مز چانی خطر سعادت یم اسباب چی تم چی یم چیز اک ز ترے چور بے شمار اور یمو چیزو ست چان یہ سعادت ختم گسی چانی خوشی ختم گسی تم چی یم چیز ان هديناه السبيل اما شاكرا وانا واما كفور پچ انسان استای منحصر اچ انسان سن مرضی یہ کات پر کر عمل کیا امی چھا پن زندگی بناون با سعادت کن امی چھا بناون پن زندگی اتر کس پر ونس پن زندگی جہنم بناون یہ انسان اس پانس تا اور اللہ تعالیٰ نے یم اسباب امس بندس ہچنے یمو چیزو امس یمو سبو امس زندگی من سکون حاصل گئی تت من چھ اک چیز نماز اگر انسان عقلی کام ہے امس عقل چھ اتنس فیل یہ دپان کہ نماز کت پٹ ہکی مین پریشانی دور کرت نماز کت پٹ ہکی میانن مصیبتن ٹلت اگر چ امس انسان سن عقلی مز یہ کت یی ن مگر تیل دش اس اللہ تعالی ہن تو رسول کریم صلی اللہ علیہ وسلم یہ چیز فکر طور مت صحابی کرام امام حدیث کی روایت کران بیان کران کہ ام سات رسول اللہ صلی اللہ علیہ وسلم کا پریشانی اس لاحق گسان ام سات تمن زندگی مز کا پریشانی اس گسان کا معاملہ اس کٹھن یوان پیش تم کیا اس کران تم اس نماز کن کران روجو اور بے فرمو نبی کریم صلی اللہ علیہ وسلم جعلت قرۃ عینی فی الصلاۃ میں اچھن ہس ٹھنڈا گائے بناونا کتھ مس نماز مس گو اللہ تعالی ہن یم امس بندس یت دنیا اس مس سعادت تک سامان بنائے تمن من چھ ساری کو بڑ سامان یلی بند اللہ تعالی سن عبادت کری نماز مس اور ات نماز مز تو چھ امس بندس اکھ سہ موقع یوان یم سات یہ اللہ تعالیٰ ساری کھوتہ نزدیک چھ گژھان فرمو نبی کریم صلی اللہ علیہ وسلم اقرب ما یکون العبد الی ربه وهو ساجد ساری کھوتہ زیادہ نزدیک یم سات اکھ بند پنس پروردگار چھ گژھان کتھ حالتس مز سجدہ کس حالتس گو یہ اللہ تعالیٰ رسول کریم صلی اللہ علیہ وسلم وضاحت سان یہ سمجھومت کہ اگر تو زندگی مز ضرورت چھ پریشانی آس لاحق گسان مصیبت آسن یوان غم آس لاحق گسان
أمي مز نيرنوك نسكتشو تيجو نماز يكون كران رجوع أشو علمي كي أشو لغان ونث واريا تاي مسلمانس يسمجاون كي نماز چتبت هيك چانن پریشنين دور کرت تكاجي سنة زمان اسمه چو مسلمان يجب مادة پرستي يوتا مغلوب كورمود كي أبيش ونان أختا كيا غي يوان أختا غي ز دوز أختا غي كاه دي بنا يشن ميون لاجك مانا درزل انسان چو اخ چيز کران اغنور يبي سال ويمي واري هنجاين يتستي ونبو أشتي چون كيسي مايك چلانا اگر يك خراب گيسي جس تي اتنس بيت آج پڑا لکھا انسان اگر اس سوری اطلاع گو اس مز اصلا واریا ہائی ایجوکیٹڈ تھی مگر اس سوری اگر اطلاع گو اس اطلاع گو کیا گئس یہ گئس واریا خراب تات برکس اگر کا انسان اس مز آج سی یہ سور دو پانزو کنجے میکنک کم ہیش تمہیں چھ پائی امیوک علاج کیا چھو یہ چھ مومنی مثال آخ دنیا اس مز جس تی کان چیز اس خراب گسا أشي بانس أكسبورت هاول كرا لكل نفان رجال يل أكيس إنسان اس بيغار يي يل أكيس إنسان اس نجس وجود اس بيغار يي أم اس كوش شيري اس كم بناي اس بناي الله هو تعالى الله هو تعالى شو زانان كي يم ساتي مينز بندس كوني كسمك بيغار يي أم اس بيغار كيف بدي كيس دور أمسن خرابي كيف بيت جذور؟ يا تشو أكيس إنسانس يا أكيس مسلمانس يعقيد ختم قومت. إذ بيت كافر إس ونان وما يهلكنا إلا الدهر. مطلب كيا قو؟ طبعا يا سيدشو رات دو يشو دنيو أك قايدة قانون يشو بكان إيش ماشي إنسان تي إيش جوان إيش ماران يشو دنيو أيمن يمس يوز برابر غير موت وما يهلكنا إلا الدهر برابر شيء أشتى وينكس بزبان حال يوانا مسلمان شيء وان وانه ولا أجر شيء سعادة ضرورة شيء تشو غامقين تشي الدنيا اسمز پریشن غام لاحق ولا مسجد مسجد أتي آسي الله تعالى سنجي كلامش مجلس أت مجلس مز كيا كشيء شيء فرمو نبي كريم صلى الله عليه وسلم مجتمع قوم في بيتي من بيوت الله يم ساتھ کا قوم رب اسمس کن گرس من جمع چ گسان کبھی موجود يتلون كتاب الله ويتدارسونه فيما بينهم الله تعالى سن كلام پرن بي کرن امي مدارس امي درس کر سجل اس سے کرنے ايور استاي اتنس وني قال الله وقال رسول اڑی ونن اڑی بوزن فرمو نبي كريم صلى الله عليه وسلم يمن شو الله تعالى صور انام ديوان غنيك انام مس غنيك انام شو الا نزلت عليه السكينه يمن پر کیا چھ کس انام سكينه چھ يمن الله تعالى نزل کر اسمس کس چھ نعمی چیز محتاج وغشيتهم الرحمه الله تعالى سن رحمت چھ يمن سایه کرن وحفتهم الملائكه ملائكة تشيندس استقبال اسم الله آسان وذكرهم الله في من عنده الله تعالى شو من تدس ياد كران نما الله تعالى استشون يعني الله تعالى شو ملائكة المقربين المز سون ذكر كران السري شيء من شيء محتاج مگر مثال ما نشو يكاري بان مثال شيء depression أمي كتر غشي جومتي دكتور صارن صارن غشي قط يواتي جومتي يواتي چندی گھرتي يواتي بامبئي تي مگر دبوس وال مسجد بس بھی پہرس ام سی جا کری اللہ تعالی سکون عطا دراصل کیا شے مس انسان اس یہ بنو مادہ پرست ام شروع دو ایمان ام ساس تے یت پائی کہ مشو پروردگار میون پروردگار کو چھو یس مینس جسمس مس کن تی کس نو بگاڑ دور ہے کہ کن تی قسم خرابی آس میں سو دور کر ول چھ حضرت نتا اگر اللہ تعالی یسے کس انسان اس کرور بد رب تی خارج کری اگر معمولی سے معمولی تکلیف ترائیس کی ہے کنے دور گشت مر تات برکس اگر اک انسان اللہ تعالی سے دربار اسمز آہو زیری کری
الله تعالى سن رحمة أمس بدر قالي بي الله تعالى كير أمس سوري دوي الله تعالى سن مغر رب العالمين كير سوين پريشاني دي دوي بل بوس ونان كي الله هو تعالى يم أسباب أمس إنسان استهي يمسيت أمس يت زندگي مز سكون حاصل غيسي يه أصل زندگي گزاري أتمش أخجيز نماز اور اوائي كور بيان نبي كريم صلى الله عليه وسلم النماز چه يميت دينك عمود اصل مثال چون كسيتنا ساس بورك ناس يه مسجد چه ونكس چار دیواري پر قائم چه نا مطل تشيات مسجد مزاس اخ يعني سوري مسجد ونو اس چه ات پر سوري مسجد چه يعني يس چيز كون چيزك بنياد چه بناند ات عمودس پر ات تھمبس پر چون کس مسجد کای یتے پر چ اسلام تی کایم کت پر اسلامک عمود اسلامک تھم کیا چو نماز اسلام چو مسلمان شعار امی سچ چ پرزناون ان کی یشو مسلمان یشو کافر اسلام کی یم تی احکام اکس مسلمانس عملاون چی گڈک چیز چو دلک ایمان چن ظاہر گژھان کافر اگر زبان چھ تمنہ بچس مسلمان اس کروس پاس دلس مس یا چس اس چھ نہ پائی دلس مس یا ام بعد کیا گو اچھ زبان ایمان ام بعد گئی نماز روز کا انسان ونی بس چھ روزدار گھر گو تہ ات کھون خبر کیا کس چھ وچھان زکات کا انسان دپ مے چھ مال بہ کیا دم زکات یا زکات دین وی چھ ضروری کہ یہ کیا ہائی نہ دی زکات اس کان دے بچھس نو مالدار بھی کیا حج کر گو اسلام کی گمتی ارکان آئی تمن مز لج نے اس پائی کی یہ کس چھ مسلمان کس چھ تو کافر کس چھ مگر اکو چیز روز کیا لگی نماز نماز چھ امس انسانس کفرس تہ اسلامس درمیان فرق کر گو ام سات اکس انسانس معیار بنیو ییلی نماز گزار آسی تیلی چھ باسان کی چھ بائی ایمان تیلی چھ پتہ اسنجن نماز پتہ یم اعمال یہ کرے روز در روز زکات دی حج کے تیلی چھ چھو او اور فرمو نبی کریم صلی اللہ علیہ وسلم کہ قیامت دو یم سات اللہ تعالی یم سات ایک انسانس اسنجن عملن حساب ہی اول ما يحاسب به الناس من اعمالهم الصلاه لکن یہ گڈنیت عملن مز حساب ہے نہ کات نماز اگر ات نماز ہند پرچس مز انسان پاس گو تیل ہی نمز باقی اعمال وچھن اگر نہ ات پیپرس مز پاس گو ام سن روز زکات حج یہ لگن کن اور بے فرمو نبی کریم صلی اللہ علیہ وسلم اکچو محشر اس مجی مرحلے ون بے یمس قبری مز ان العبد اذا دخل قبره سئل عن صلاته اول شيء يسأل عنه قبری مز تی گڈنت یم بنیادی سوال تم بعد کیا یہ پرشن ہے اس انسان اس نماز متعلق فرمو نبی کریم صلی اللہ علیہ وسلم فان جاءت جازت له نظر فيما سوى ذلك اگر ات مز کامیاب کو تیل ینس باقی اعمال وچن و ان لم تجز له لم ينظر في شيء من عمله بعد فرمو نبی کریم صلی اللہ علیہ وسلم اگر ات نماز مز کامیاب کو امس ین کو عمل وچ کو سچ عمل اصل امس گڈنکس پیپرز کو فیل یہ من سچ فیل امی اللہ چی نماز اکس انسانس فرمون اللہ تعالیٰ ان الصلاة تنہا عن الفحشاء والمنکر یہ سن کیا ساری کو زیادہ اہم ایسے بیان چی کرن کہ فرمو اللہ تعالیٰ ان عربی زبان والے آسان زانن ان کو لفظ بے شک ان بے شک الصلاة نماز تنہا
كان ايش كران نماز؟ رقاوان كم نش؟ عن الفحشاء فاحشات ونش والمنكر بي منكرات ونش. الله تعالى قرر بيان إن الصلاة تنهى عن الفحشاء والمنكر بيشك شن نماز رقاوان فاحشات منكرات ونش. مريم ساعت أك إنسان وچان شو سانی معاشرک اک علمناک پہلو چھی کی ونکس چھ نمازی آسان فاحشاتن تہ منکراتن ہن ارتکاب کرن ونکس اگر اپز کٲنسہ وچھو زیادہ سہ آسہ نماز گزارے یہ چھ علمی ہے یہ چھ افسوسک مکان اور اوے چھ پتہ کینہ لک ونن ہے بہ نماز بغیر ٹھیک ہے ایم سندس اک کلامس چھ واریہ وزن یہ سہ ونن چھ بہ نماز بغیر ٹھیک مطلب کیا چھ ایم وچھ نماز دوبن بشس غلط کران مگر نماز بغیر چھ یہ نماز چھ یہ کیا غلط کران یہ کیا اپوز ونان یہ کیا چھن دولن یہ کیا وعدہ خلافی کران پتہ ونان سو دبا بشس نماز بغیر ٹھیک مگر اکثر پچ اللہ تعالی بیان فرمون ان الصلاۃ تنہى عن الفحشاء والمنکر بے شک چھ نماز رکاوان فاحشات تو منکرات نش مگر یم سات اس پن نماز ندر تراوان چھ نش سی نماز اس فاحشاتو نش رکاوان تو نش منکراتو نش رکاوان تیل کرو اس اللہ تعالی سند کلامس تکزیم تیل کرو اس اللہ تعالی سند کلامس شک کہ اللہ تعالی فرمو کہ یہ ہسا نماز رکاوان تی فاحشات تو منکراتو نش مگر بس وچان کہ نماز نش نماز فاحشاتو نش رکاوان نش امس منکراتو نش رکاوان فیصلہ آپ کو کرنا ہے فیصلہ چھ یہ اللہ تعالیٰ سن کلام ہیکن اپوز ست گو تیل چھ میٲنۍ نماز سہ نماز یس نہ اللہ تعالیٰ سندس دربارس منز قبول چھ گژھان ہرگاہ یہ نماز چانہِ کلہٕ ہیٚرِ آسا کھسان ہرگاہ یہ نماز رۄب سندس دربارس منز قبول آسا گژھان تیٚلہِ آسہِ امہِ نمازِ ہُند اثر چٲنِس کردارس پٮ۪ٹھ کیازِ یہ نماز چھ أکس انسانس اللہ تعالیٰ سۭتۍ مناجات کرنک ذریعہ بنان امہِ نماز سۭتۍ چھ اکھ انسان پننس ربس سۭتۍ مناجات کران یہ چھ أکس انسانس تہٕ ربس درمیان واسطہٕ یہ چھ أکس انسانس تہٕ ربس درمیان واسطہٕ ییٚلہِ یہِ واسطہٕ کمزور اوس بندس سندس کردارس منز کتہِ گژھِ اثر ظٲہر گو سٲنۍ نمازٕے چھنہٕ سۄ نماز یتھ نمازِ مُتعلق اللہ تعالیٰ فرمو ان الصلاۃ تنہى عن الفحشاء والمنکر اور امہِ خٲطرٕ چھِ ضروٗرت أکِس انسانس یہِ سمجھُن یُس بہٕ نماز پران چھُس یہِ کیازِ چھُنہٕ قبوٗل گژھان أکِس انسانس چھُ یہِ سونٛچُن مقام کہِ یۄس نماز بہٕ پران چھُس یتھ مُتعلق اللہ تعالیٰ ہن بیان کوٚر کہِ یہِ نماز رُکایو تۄہہِ فاحشاتو تہٕ منکراتو نِش تیٚلہِ کیٛازِ نہٕ میٲنۍ نماز مےٚ فاحشاتو تہٕ منکراتو نِش رُکاوان ضروٗرت چھِ امہِ چیٖزٕچ کہِ أسۍ ہیٚچھو سۄ نماز کۄس نماز یۄس نماز اسہِ فاحشاتو تہٕ منکراتو نِش رُکایہِ یہِ کیٛازِ چھِ ضروٗرت امِچ چھِ واریاہ فٲیدٕ اکھ فٲیدٕ چھُ یہِ کہِ انسان ییٚمہِ ساتہٕ زانہِ کہِ نماز کِتھ پٲٹھۍ چھِ مےٚ پَرٕنۍ گوٚو یہِ دی پرٛٮ۪تھ کُنہِ چیٖزَس پَنٕنۍ پَنٕنۍ اہمیت یۄس نماز أمِس پگاہ قبوٗل گژھِ بیٚیہِ چھُ امیُک بیٛاکھ فٲیدٕ یہِ کہِ انسانس چھُ یہِ نماز تتھ طٔریٖقس پٮ۪ٹھ ادا کرٕنۍ فرمو نبی کریٖم صلی اللہ علیہ وسلم صلوا کما رأیتموٗنی اُصلی نماز پٔرِو یِتھ پٲٹھۍ تۄہہِ بہٕ وٕچھوس پران اسہِ وٕچھ نبی کریٖم نماز پران کینٛہہ مگر تِہنٛدیو صحابو کٔر مِنو ان نقل اسہِ تانۍ تِہنٛز نماز کِتھ پٲٹھۍ پٔرٕن نبی کریٖم صلی اللہ علیہ وسلم نماز اور أسۍ تہِ کرو کوٗشِش تِکیٛازِ تۄہہِ آسوٕ سُہ مشہوٗر حدیٖث بوٗزمُت کہِ اَکہِ ساتہٕ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم مسجِدِ منٛز تشریٖف تھٲیِتھ أکِس مجلِس منٛز ٲسۍ تشریٖف تھٲیِتھ أتی آو اکھ صحابی أمۍ پٔر نمازِ زرعکٲس تہٕ آو درخٲمٕتۍ رسول کریٖم صلی اللہ علیہ وسلم أمِس فرموُکھ اِرج فصلی فإنک لم تصلی فرموُس نبی کریٖم اِرج واپس گژھ فصلی نماز پر فإنک لم تصلی ژےٚ پٔرتھٕ نماز حالانٛکہِ رٮ۪وایت چھِ کَرَن وول کیٛاہ وَنان صحابی آو امہِ پَرِ زَرا کٔژ
صحابیین کر یہ کنسیڈر کہ ایم بڑے ذرا کس مگر امس کیا فرمو نبی کریم نو ارجع واپس گس فصلی فانک لم تصلی واپس پر واپس گس نماز پر چپرت نماز راوی ونن کیا کر امس بڑے ذرا کس مگر نبی کریم فرموس کہ چپرت نماز بی گوی صحابی بی پرن ذرا کس بی آو فرموس ارجع فصلی فانک لم واپس گس بی نماز پر چپرت نماز ترے ملٹ تے آوتا ہے پڑھ دل ترے لٹ نماز پڑھن فرمون نبی کریم صلی اللہ علیہ وسلم تو نماز پڑھن مگر نماز پڑھت نہ کی اس ام بد ہوا نہیں صحابی یا رسول اللہ صلی اللہ علیہ وسلم میں اس اسی نماز تاں میں ہش نہیں ہوئی نماز گو انسان چھ یہ لمحہ فکریا یہ تے مچ سوی نماز پڑھن یس نماز اس مجرد یوں اس تے مچ سوی نماز پڑھن یس مجرد یوں یت مطلب فرمو نبی کریم صلی اللہ علیہ وسلم پنس صاحب ارج فصل فین کلم تصلی تبر نماز حال تم پر نماز تم پر تریلٹ نماز اور ام پت ہچنو تم نبی کریم صلی اللہ علیہ وسلم نماز ضرورت چھ است ہچو سن نماز یل اکس مسلمان اس کہتی عبادت اس کرن ام چھ ضرورت زانی کی یہ عبادت کت پٹ دم بہ انجام اگر اسی مکان اس بناو اگر اس بناو نس مکان بنیادی چیز کس چھو یمی بغیر نس سوچتی ہکو اس بناو مکان کون چھ بے کیش نہ اس بنا میٹیریل اس کو میٹیریل لانو چھو کس چھو مکان بناون ام تھے پردہ اندس تمس کیا ونا ام تھے شیشے اندس کانی آئین نہیں کی امیس کیا ہونا دبا امیس ہے نا پائی مکان یہ تے پر چوچا امیس بنا دنی لکتی چھ پاگل حالا یہ چیز چھو مکان اس لگن چھنا شیشتی چھ لگن پردت چھ لگن مگر ام کیا کر امین گوڑا یہ میں کانی آئین نہیں کی سیر آئین نہیں کی لکر آئین نہیں کی امیس کیا ہونا یہ کیا بنا امیس چھو رفیس دہ لچ ام کر خارچی یہ میں امین پردہ آئین لائٹ آئین بجلی سامان انو ہتا گوڑا انتا کائنی یہ موسیقی مکان بناو اتا پرچی بشتا سمجھوان پرنس انداز اس مجھے اتا پرچی کسی انسان اس عبادت کر رہے اک انسان چو عبادت انجام دیوان مگر ابھی چلی پائی بکس چیز کہتا تھا کس چیز اس کو اہمیت دیم چاہے نماز اسن روز اسن زکاة اسن حج اسن منچے کسی انسان اس نماز پڑھے امیس گس پای آسن کی بنیادی چیز کم چی ام سید بن نماز حکا بنایت کم چیز چی تیم یم نماز یم یعنی مکمل کرن یعنی اگر بیم تیم چیز اتمز اگر کمی روز امیک مس اس بنو مکان بنو یہ مرو مکان اس یا اس بنو یہ مسجد اس اس لوگ نے دروازہ تے دائر کی ہیں دروازہ اگر نہ اس تے لوگ اس چار دیواری کڑس کھڑا یمی درواز ہے کی خون تیچت جانور تیچت انسان تیچت ہے کی ناس مگر کم سے کم چار دیوری بناو اس چار دیوری کتر چاہیے ضرورت یا تی سیر آنی نت لکر آنی یا آنی کنی آنی تری چی چی یمو سے جیس دیوار ہے کو بنای یا ایس سیر نت ایس کنی نت ایس لکر اس کر اس چار دیواری کھڑا اس بنیاد درو ایسا چیز اس مروان تھا ایسے داری یلائی اس درواز تھوس یلائی اس یہ کل ایسے درواز لاغو تو کل بھنی یہ مکمل مگر کنی بگر سیج بگر حکو نے سوچتی اس بناو مکان ام پت کر اس کم یم ساتھ اس یہ ات یم ضروری چیز تی کری ادا ام پت دو بس اس دمو یا تاک زین تاک اس کرت پلنگ اس دیت پرد ام سی کیا بھنی یوس تہ اچن وول سہ دپان نسا ماشاء اللہ خوبصورت مسجد کشیر من گنے چنے مساجد مز کٹیر مسجد مانن کہ یس خوبصورت مسجد کیا ماشاء اللہ یہ سری مسجد پلنگ کرت واریہ مسجد چھ اتھ پٹ یس سٹائلس مز گو اگر کٹیر کے لوکو محنت کر کمی موجب کرت اس بناو پن مسجد یس زینت آس دون اتھے پٹ اک انسان یلی نماز چھ پران
أمس كيه چيز تيم يمو بغر نيه سوشتي هكي نماز بني پتش أمس كيه تيم چيز اگر ام تيم چيز ادا کرن أمس تي أمس نماز روزن ناقص كيه چيز شي نماز بس ادا کرن يمو سويت أمس نماز زينت چي بنان بدأت أقلق المسألة كا إنسان تاو ظهر نماز يا عصر نماز مسجد مس طيب مس تاو كان ظهر نماز يا عصر نماز مسجد مس يدو يه مسجد دروازة تل تاو أموش إمام سبت مقتدي قيام مس قات مس مشر قيام مس مشر أمي چن پائی کی يم کر چھ گئمت کھڑا یا ام کر چھ اللہ اکبر کرمت یہ چاوئی مسجد مس أمي چھ رٹن رکات چھ سا رٹن یلی رکات رٹن خطر یہ کیا کری گوڑن اللہ اکبر ام پت کیا کری کیا کری نمازن کونس پارن ہے پور ام نمازن کونس ہے ام پت کیا پاری سورة فاتحة برناس اگر ایم لوج نمازن کوز پرن تو امامن کور اللہ اکبر یوت رکوس ایم سایہ رکات ایم سایہ نے رکات کی ہے کیا ہے ایم سایہ نے سورة فاتحة کی ہے اگر ایم اس پائے آسے نمازن کوز ات کوس اہمیت چی سورة فاتحة کوس اہمیت چی یہ کیا کہہ رہا ہوں یہ پڑھ رہے ہیں ہم سے نماز سے کون کے یہ پڑھ رہے ہیں سورہ فاتحہ نتیجہ کے نیرے مشیہ رکعت اس گو امیس سے رکعت آئی یہ کہیں مسجد آئی ہم سے اللہ ایل مسجد یلی بس پائی اس کی میں کچھ چیز کیسے کہتے ہیں تا تو برا کچھ اگر کا انسان یہ شو درواز پر کھڑا ہے ام بوز اللہ اکبر کیا بوزن اللہ امیس وہ پائی کہ نا یہاں کہ امامہ کہہ رکعت مکمل امیس نے جلدی یہ اور نماز لاگ اللہ اکبر ایت پر کوز تی پر سورة فاتحہ پر اگر موقع آس زمین سورت پر فرق سمجھو یہ چی اڑ لکھ اس یہ مسجد سائی وچک ٹائم اچھا سوئی زی منٹ یا ترہ منٹ چھ بس بیون کھاڑا ہس کیا ایج بڑا کھاڑا یا دون منٹ کس نماز پارو اگر ابھی سپائی ایسے نے نماز میں کیا کیچ میں ضروری پہلے چیزوئی ہس ڈوڑس منٹس پر بھی ذرا کس بے کر برابر سوری کیوں تی ایس سی برنے کی ہیں یہ کیا یہ بے کھڑا یہ کہہ رہی حدیثی مخالفت یا بے پتھر دشمنی صورت میں چھو یہ حدیث سے کرنا مخالفت کھڑا بے ہی یا پتھر بے ہی مگر نماز ذرا کس پرن کی ہیں حالانکہ یہ ہے کہ برابر دون منٹن ذرا کس آدھا پر دون منٹن ہے کہ برابر ذرا کس مگر یہ پائی ہے بیا شکر یہ کیا کہہ رہے یعنی پرد یعنی شیشی یعنی بجلی سامان کانی کا چھے کانی چھنے میں پائی کانی تشی لگان مکان اس پاس آو ایچ چیز بنان کوش رپیٹ سمجھو اس نماز کت پوٹ چھ بنان سن اور شرعی اسطلاح اس مسیح ویز ونے اس کوش رپیٹ ایشانی سیری تی تلون ہے شاید چھو مولی سبون آز دسل کم ہشنانی مائی ون بتا نماز ہے سوئی نماز سے بنان ترے چیز اسی کسا چیز اسی سانی نماز میں کسن آسن ترے چیز کیا چیز چی سانی نماز میں چاہے تیم اقوال اسن یا افعال اسن تیمن چونن ارکان رکن گو نماز میں کسی حسن رکن گوڑت ارکان کیا چیز چی تکبیری تحریم پیٹ سلامی تائیں کوئی تا چیز چیز کرا واریا عمل چیز کران رکوع سجدہ پران کیا ہوتنس پران یہ تس پران یہ مختلف حیات چیز کران یہ من مچ کی چیز تچ اس ولن ارکان دویم چیز شو یم اس نماز مس کام چیز کران تیمن چ ناو دیون اس واجب کیا دیون اس ناو واجب تریم چیز شو سان نماز مس کی چیز تیمن چ اس ونان سنت کیا چھ ونان سنن اس کیا فائدہ چھ یہ زانم کی یہ کیا یہ گو رکن یہ گو واجب تہ یہ گو سنن فائدہ کیا چھ
فائدٕ چھُ یی کہِ اگر أسۍ وٕچھون کانٛہہ اِنسان أمِس چھُ مکان بَناوُن أمۍ ژھٕنۍ گۄڈَے پَردٕ أنِتھ أمۍ ژھٕنۍ گۄڈنٮ۪تھٕے أنِتھ شیٖشہِ أنِتھ دوٚپَس ہے رُکُن چھُ سُہ عمل نٮ۪مازِ منٛز اگر یہِ پیٚیہِ عمدن یا سہوَن نٮ۪مازِ منٛز اگر رُکُن عمدن پیٚیہِ یا سہوَن پیٚیہِ نٮ۪ماز گٔے باطِل نٮ۪ماز گٔے باطِل اَتھ چھُنہٕ سجدٕ صاحب چَلان اَسہِ چھُ تھوٚمُت یاد کہِ اگر نٮ۪مازِ منٛز غلطی گٔے أسۍ دِمو سجدٕ صاحب تہٕ ووٚژھ نَکھ یہِ چھُنہٕ وَسان نَکھ نٮ۪مازِ منٛز چھِ کینٛہہ چیٖز تِم یِمَن وَنان چھِ رُکُن یا اَرکان رُکُن گوٚو واحِد جمع کیٛاہ گوٚو اَرکان اگر یِمو رُکنو منٛز کانٛہہ چیٖز پیوٚو چٲنۍ نٮ۪ماز گٔے باطِل یوٚتَتھ تانۍ نہٕ سُہ بیٚیہِ دُبارٕ ژٕ اَنجام دِکھ دوٚیِم چیٖز چھِ نٮ۪مازِ منٛز تِمَن چھِ وَنان واجِبات اگر واجِبات کٲنٛسہِ عمدَن ترٛٲے کٲنٛسہِ ترٛوو کانٛہہ واجِب نٮ۪مازِ منٛز عمدَن أمۍ سٕنٛز نٮ۪ماز تہِ گٔے باطِل پَرٕنۍ تہٕ نہ پَرٕنۍ چھِ یہِ چھِ یہِ کَتھا اگر سہوَن پیوٚس تَتھ چھُ لَگان سجدے سہو نٮ۪مازِ منٛز چھِ سُنت أسۍ اَدا کَران اگر اِنسان یِمَن سُنتَن پٮ۪ٹھ عمل کٔر أمِس میلہِ زیادٕ ثواب اگر أمۍ سُنتَن پٮ۪ٹھ عمل کٔر نہٕ أمِس میلہِ کَم ثواب گوٚو سٲنۍ نٮ۪ماز کۭژاہ چھِ سُہ بَنان کیٛاہ کیٛاہ کینٛہہ اعمال چھِ أسۍ کَران اَرکان کینٛہہ اعمال چھِ أسۍ کَران تِمَن چھِ أسۍ وَنان کینٛہہ اعمال چھِ أسۍ کَران تِم چھِ آسان سُنت اَوَے ووٚن مےٚ کہِ فٲیدٕ کیٛاہ چھُ زاننُک رُکُن کیٛاہ گوٚو واجِب کیٛاہ گوٚو تہٕ سُنت کیٛاہ گوٚو یہِ چھِ مےٚ تۄہہِ مِثال دِژ نٮ۪مازِ منٛز چھُ سورُے فاتحہ پَرُن رُکُن نٮ۪مازِ ہِنٛز کونٛژ پَرٕنۍ چھِ کٲشِر پٲٹھۍ نٮ۪مازِ ہِنٛز کونٛژ دُعاے صِفتہ پَرُن چھُ سُنت یُس اَندَر ژاو مسجِد أمِس چھِنہٕ پَیی اِمام کَر وَسہِ رُکوَس یہِ کیٛاہ کَرِ گۄڈنٮ۪تھ یہِ پَرِ گۄڈنٮ۪تھ سورُے فاتحہ أمۍ اگر پَنُن پان مشغوٗل کوٚر کَتھ منٛز أمۍ کوٚر اورٕ یہِ ژاو یہِ أمۍ پٔر نٮ۪مازِ ہِنٛز کونٛژ اوٚتَتھ تام ووت اِمام رُکوَس أمِس آیہِ نہٕ رکاتٕے حظ گوٚو یہِ چھِ ضٔروٗرت أکِس اِنسانَس بیٚیہِ چھُ بیٛاکھ ضٔروٗرت لَگان اِنسانَس ییٚلہِ اِنسان مےٚ ووٚن مسجِد اَژاو اَتہِ چھِ زٕ مِنَٹ مسجِد جماعت قٲیِم گژھان منٛز چھِ زٕ مِنَٹ یا ترٛےٚ مِنَٹ دَپہِ بہٕ ہٮ۪کہٕ نہٕ زٕ رقت پٔرِتھ کِہیٖنۍ دَپہوس کَر ژٕ رُکنَن پٮ۪ٹھ تہٕ واجِباتَن پٮ۪ٹھ اِکتِفا اَرکانَن تہٕ واجِباتَن پٮ۪ٹھ کَر اِکتِفا ژٕ ہٮ۪کَکھ اَصٕل پٲٹھۍ دۄن مِنٹَن منٛز زٕ رقت پٔرِتھ مگر کَر کَرِ اِنسان ییٚلہِ پَے آسہِ کہِ کُس چیٖز چھُ رُکُن کُس چیٖز چھُ واجِب نٮ۪مازِ منٛز چھِ أسۍ یِم اَرکان اَدا کَران تِم چھِ ژۄداہ کٔژ چھِ نٮ۪مازِ منٛز کٔژ رُکُن چھِ ژۄداہ وارٕ تھٲیزیو یاد حظ کیٛازِ یہِ چھِ علمی مجلِس اگر سوال تہِ کَرِ کانٛہہ پَرواے چھُنہٕ کانٛہہ سوالَن تہِ دِمو أسۍ جواب آرام سان سَمجھو أسۍ یہِ چھِ نٮ۪ماز یۄس نٮ۪ماز نہٕ آسہِ تٔج پَرنی زانَس نٮ۪مازِ منٛز کٔژ رُکُن چھِ نٮ۪مازِ منٛز چھِ واجِبات ٲٹھ تہٕ نٮ۪مازِ منٛز چھِ باقٕے سُنت یِمَن نہٕ کانٛہہ تعداد چھُ کیٚنٛہہ البتہٕ ییٚٹھۍ پُت چھِ نٮ۪مازِ منٛز کُنوُہ سُنت ییٚٹھۍ پُت چھِ کٔژ کُنوُہ اَرکان کیٛاہ چھِ نٮ۪مازِ منٛز نٮ۪مازِ ہُنٛد گۄڈنیُک رُکُن چھُ قیام کَرُن قیام کیٛاہ گوٚو کھڑا پَرٕنۍ نٮ۪ماز اور یہِ چھِ ترتیٖب سان گۄڈٕ کیٛاہ کَرِ اِنسان گۄڈٕ گژھِ کھڑا قوموا للہ قانتین اللہ تعالیٰ بیان فرماوان قوموا للہ عبادت کٔرِو نٮ۪ماز پٔرِو کھڑا وۄنۍ اگر نہٕ کٲنٛسہِ اِنسانَس طاقت آسہِ کھڑا گژھنُک فرمو نبی کریٖم صلی اللہ علیہ وسلم صلی قائماً نٮ۪ماز پٔرِو کھڑا فإن لم تستطع فقاعداً اگر نہٕ کھڑا نٮ۪ماز پَرنُک طاقت چھُ تیٚلہِ پٔرِو بِہِتھ فإن لم تستطع فعلى جنب اگر نہٕ بِہِتھ تہِ نٮ۪ماز پَرنُک طاقت چھُ تیٚلہِ پٔرِو لَرِ نٮ۪ماز ییٚمہِ لَرِ ژٕ شۄنٛگِتھ چھُکھ تَمہِ لَرِ دۄشنہِ لٔج ہٮ۪کو یا یِتھ پٲٹھۍ چھُکھ حظ دیٖن چھُنہٕ سخت کیٚنٛہہ نٮ۪ماز چھِ اَدا کَرٕنۍ یَتھ کَنڈِشَن منٛز فَتَّقُ اللہ مَسْتَطَعْتُ اللہ تعالیٰ کھُچہِ دِتُے یوٗتاہ تۄہہِ طاقت چھُو حظ یَتھ کَنڈِشَن منٛز ژےٚ نٮ۪ماز پَرنُک طاقت چھی تَتھ منٛز پَرکھ اَصلی کیٛاہ چھُ
اصلی چھ کھڑا گژھن قومو للہ اصلی چھ کرن قیام الا یل انسان قیام ہک نہ کرت تکلیف آسس بیمار آس یا بے کا عذر آسس تت صورتس من ہکی پتھر بہت پتھر تیکتی بہت یہ ہکی شنگت نماز پہ مگر اصلی کیا چھ یہ قیام کر چھ گژھن ساقط اس کر ون کس انسان ژ ہک نماز پڑھت پھڑا کہ یل امس طاقت آس کان آس دہس کام کرت آمت زمین پہ دب ہے بہت تھوکمت یہ چل نی کیس قومو للہ وہ گوڈنک رکن اس ام پہ دم رکن تقبیر تحریمہ کر تقبیر گو گوڈ گھن کھڑا ات کر تقبیر تحریمہ تقبیر تحریمہ گو سہ تقبیر یم سی اس نماز کران گوڈن ات کیا ون تقبیر تحریمہ ات کیا ون تقبیر تحریمہ تاز ام بروٹ اس کی چیز یم اس پہ حلال یتھے مے اللہ اکبر کور یم گئی مے پہ حرام مے کور اللہ بہ ہا تریشت بہ ہا کت کرت بہ ہا کانہ چیز کھیت گو یم چیز اس اوتائی مے پہ حلال تقبیر کور بھی اللہ اکبر یم گئی مے پہ حرام ات کیا فرق اس ون گوڈ قیام تو پتہ ون تقبیر وہ کور ہسا یہ بوگ پور اقامت کان نفر پتھر بہت ام کور پتھر بہت اللہ اکبر تو کھڑا ام کور پتھر بہت اللہ اکبر تو گو کھڑا ام سے نماز آیا کیاز ام سے گوڑ کسن کھڑا ات امس پر تقبیر تحریم کس رکن آئے تریم رکن ات ام پتہ نماز من سورہ فاتحہ پر کیا پر سورة الفاتحة تكاد فرمو نبي كريم صلى الله عليه وسلم لا صلاة لمن لم يقرأ بفاتحة الكتاب چنك هن نماز لا صلاة چنك هن نماز چاہے نفل اسن فرض اسن كانتي نماز لمن لم يقرأ بفاتحة الكتاب يم انسان ان سورة فاتحة بول سورة فاتحة بغر چنك هن نماز اگر وہ انسان آسی امامس پت کی اگر وائی انسان آسی امامس پت کی امام چھ کران قراءت کیا کران قراءت مے کیا پز کرو اللہ تعالی چھ بیان فرمان یلی قرآن ای پرن اذا قرئ القرآن فاستمعوا له وانصتوا فاستمعوا له یلی قرآن ای پرن فاستمعوا له ای بوجو اگو سمیع سمیع گو ونکس آواز نیران مسجد چھ نس گر چھ لک بہت سڑکی پہ پکان یہ بوزان یہ بوزان بیا گو تہو کیا کران تہو کران استماع تہو بوزان غور سان یپ ترائے کان ٹاس ترائے اس بوزو نا آواز مگر اس استماع کران کی مگر اللہ کیا فرمان اللہ تعالیٰ میں نے فرمان فاستمعوا له یہ بوزو یہ تو یوت کیا وہ انستو بے روزو خاموش ون چھ اخ انسان نماز مز امامس پت کی امام چھ کران قراءت مقتدی چھ پرن کیا سورہ فاتحہ نبی کریم صلی اللہ علیہ وسلم فرمو کہ لا صلاۃ لمن لم یقرأ بفاتحۃ الکتاب چھن کا نماز تمس یمن سورہ فاتحہ پور مگر اللہ تعالیٰ کیا کران بیان اذا قرئ القران ی القران ی پرن فاستمعوا له ی بوزو و انستو بے روزو خاموش ان کیا کرو اس ونسا قران چ ونن خاموش روزو نبی چ ونن سورہ فاتحہ پر کیا نماز ی نے سورہ فاتحہ بغیر یس بون اکی کات اتمس چ گج بور اک فقہی مسئلہ اک اتمس واریہ زیادہ اختلاف چ البت ام کی وضاحت خطر ون بس اکی کات اس اللہ تعالیٰ چھ اس ونن کیا اذا قرئ القرآن فاستمعوا له یہ قرآن کس پر گو نازل قرآن کس پر گو نازل رسول اللہ صلی اللہ علیہ وسلم پہ اور تمن چھ پائی کہ قرآن یہ نماز مز پرن تو نماز بغیر تہ پرن مگر یہ قرآن کمس توگ زیادہ سمجھن یمس پہ نازل گو
یہ چھ کامن سینس کہ یمس شخصیت پر اللہ تعالی ان قران نازل کر زیادہ سمجھ تمی امس نبی چھ اللہ تعالی بیان کران یہ لہذا قران یہ پرن تیل روز خاموش تیل بوزج نبی چھ فرماون سورہ فاتحہ بغیر چھ نماز کتا ہے سمجھ یہ کرن چھ پرن سورہ فاتحہ کا چھ قرات کران مسجد مز کان چھ نیبر کی پکان اس ام چھ سورہ فاتحہ پر یہ مش نماز پران اس یہ کمی چھ خطاب یس نماز مز انس یپری چھ می رب العالمین فرماون سورہ خاموش بہ کیا کرے چھوٹ جواب چھ یہ اس قران کو نازل کس پر رسول اللہ صلی اللہ علیہ وسلم اور رسول اللہ صلی اللہ علیہ وسلم ونان رب العالمین یل قرانی پرن خاموش روز مگر نبی چھ پنس امت اس ونان چچری نماز یت تھین سورہ فاتحہ امی مطلب کیا ہے مجھے چھتا پہ بہت سنیار سا بحث کرنی کہیں سی مناظر کرنی کہیں چھتا پہ کہیں میں آشان پائی ہی اس میں وانا چھوڑ کھا تھا چھا وانا پہ چھوڑ کھا آتما چھنا نشی علمی جو رہا تھا نشی کانشی چھنا اس میں وانا سیوت سا سادے کھا کہیں آتما چھتا چھان دسے لاغنی اس میں کیا ہون آتما چھنا کانش ہے کہ اللہ تعالیٰ چھو بیان فرما منا اس یہ لی سات توی قرآن بوجو توی رجو خاموش توی بوجو خاموش روجو یہ قرآن کو نازل کمس پہ رسول اللہ صلی اللہ علیہ وسلم پہ اور رسول اللہ صلی اللہ علیہ وسلم فرماون چھ لا صلاۃ چھئی نہ کا نماز چاہے جہری ٲسن یا سری ٲسن چاہے نفل ٲسن یا فرض نماز کہیں نماز چھن الا بفاتحۃ الکتاب یہ من سورہ فاتحہ پر انا ذکر پڑھ پات اللہ تعالی چھ ونان تو رجو خاموش نبی چھ ونان نسا چھئی نہ نماز اگر ایک مسلمان یہ نقطہ سمجھی ابھی چھنہ کہیں بحث مباحثہ کرنے ضرورت سے پر امام اس پر الحمد للہ رب العالمین سے پر الحمد للہ رب العالمین گو گل گس حسن فقہ الامام چھ یہ کہ امام گس حسن سو امام ابس یس موقع دی پکی مقتدی ٹھہر ٹھہر کے اس پر اسی شاہ میں سورہ فاتحہ گو امام چین اطلائے تکہ فرمو نبی کریم صلی اللہ علیہ وسلم یا ام القوم اقراهم لكتاب الله ساری کو زیادہ حقدار کو سی قومس نماز پرانس یس قران از زانن زیادہ فان كانوا في القراءه سواء اگر تیم قراءت اس مز ہی اس فاعلمهم بالسنه تل کو سی مستحق ایم سنتن ہوند زیادہ علم اس یس زیادہ علم اس ایم سی انسان اس پائی کی یل بو امام تس خاص بر الحمدللہ رب العالمین تھوڑا وقت تیم ایم سی موقع برنس یا ییمہ سات بہ سورۃ الفاتحہ مکلو پڑھ تھوڑا وقف دی سورہ زمین سورہ شروع کرنے بروٹ مقتدی کیا کرے سات ون چن کا امام موقع دیوان است تیل جی چھ پرن ایم سی سیٹ گائز اکس انسان چھ اک طرف فرمان نبی کریم کہ چھ چھنی نماز یہ تو تائیں سورہ فاتحہ گو یہ واجب چھ ایم سی اسن دی ذات سے تعلق تھاوا یہ واجب چھ اسن دی ذات سے تعلق بے طرف چھ ایمس اللہ تعالی بیان فرماون یل چھ قران بوزک مو قران بوزن چھن ایمس ذاتی مسئلہ کی یہ ذاتی یہ کس انڈر یہ یہ چھ امام اس انڈر اتنس گے ز واجب تقری کس واجب اخ واجب چھ کہ اخ انسان چھ امام اس پت کی اس بیا اخ واجب چھ کہ یس ایمس ذاتی طور نکات پر نکات نی پرفرنس یس ایمس ذاتی ایمس پر واجب چھ لا صلاۃ لمن لم یقرا بفاتحۃ بہرحال یہ اک بوڑ مسئلہ یت مسئلہ مز اگر اس کتھ کرو تیل چھ اسہ دون دون یتی بیہن اس البتہ مے ون چھوٹ کتھ اس اگر کان ونان آسہ سورہ فاتحہ چھ اللہ تعالی بیان فرماون ٹھیک اس اسہ چھ طالب پٹھ اس مگر تہ چھ یہ باسان کہ نبی اس کر اللہ تعالی کان حکم نبی کر امیک اپوزٹ بیان ممکن چھ ہاں اس طرح فکر احساس ہو کن سات بنی سو لکیر کے فقیر بنن سچ اللہ کا تھس تگر اللہ تعالی کہیں سے من اراد من يريد الله به خيرا يفقهه في الدين مس اللہ تعالی خیر اس یسان تب انشاء اللہ تعالی کیا دیوان دین کو سمجھ ایمس سمجھ ائے تب چھ پتہ لا کسن تو بہرحال یہ بھی سنہان اس پارن اس ایمس اپن نماز اس قبول بناوی اللہ تعالی سن دربار اس مس کیا کرے سکاری نبی سنس افتن تس پر عمل گو تریب رکن کیا چھو سورة الفاتحہ پر ام بات کیا چھو کرو ام بات چھو پران زمی سور
مرزامي سورة شنو نماز شنو ركن أم بتش إيش ركوس وسال سوريم ركن شنو نماز مس ركوع كار كاشو سوريم ركن شنو نماز مس ركوع كار بونزيم ركن شنو نماز مس أمي ركوع بيت ثود وجهت اعتدال كارم اعتدال كاكو أقول شس بش ركوس مس كاشس مے پھڑرو رکوچ حالت پھڑرو مے اڑچنا وتاں پڑس خاص کر سین بزرگس یچن پور گسان کھڑا ش اپری وسان سیدس گو ایم کرن نماز ہن رکن انجام اوے فرمو نبی کریم تمس صحابیس ارج فصل فانک لم تمس چا غلطی ہس راوی چا ونا شخص اک آو ایم پر نماز زرا کس اچ آو پد لوٹ نبی کریم سن خدمتس مز نبیان فرموس ارج واپس جس فصل فانک لم تصلی تبرت نماز رابن کیا ون گن یس حدیث روایت کرن کیا ون تیمیا پر نماز ساگو دوبار تیم پر دوبار زرا کس سکو تری بیل تیم پر تروبا تری بیل پاتی مسا دوبن مہانا سن ایم بغر تگان مہ چنی ہوس ہرو مہ سن مسا نماز نماز سن نماز اسک بنا ات نماز مس فرمیس حتى تعتدل قائما ثم ارفع بطل بن قال ثود كان بيت ركوع بيت حتى تعتدل قائما يت برابر اعتدال مس کھڑا روز گو یس انسان ركوع اس مس تھوڑا کل کھران کھڑا پت وسن اپری سجدس امس نماز چ گسان باطل کیا لکھا ہون رکنس کیا حیثیت چ ركن بيو اكس انسانس عمدن بيوس يا سهون بيوس نماز گئی بات قال يير ركعات دوبار لوٹا كس ركن آئے سور كيا پانچ آئے پانچ آئے ام پر چو وسن سجد اسمس سجد کرن چو نماز مز ركن یہ سجد چا اس کرن ستن اڈجن پر فرمو نبی کریم صلی اللہ علیہ وسلم امرت ان اسجد على سبعه اعظم بیان کر نبی کریم صلی اللہ علیہ وسلم کہ میں ہسا آو حکم کرنا اللہ تعالیٰ سن طرف کہ بہ کر ستن اڑجن پہ سجد پتہ ہیچنائے نبی کریم صلی اللہ علیہ وسلم تم اڑجی کیا الجبہ و اشار الى انفی وچو جبہ چھ ونا عربی پہ یت کشر پہ کیا ونس ڈک مگر ایم ساتھ نبی کریم ہیچنو نا کم کم اڑجی تم کر و اشار الى انفی زبان مبارک کیا فرموک گوڈنی چیٹیس کس چی جب ہا مگر اشار کر کو کنک نس گو جب ہا چی اتھ ونان تیل گو ایم سات اک انسان یہ چی اکی ایڈی ایڈ چی کرن سجد یہ چی قلت لان تھو دوس ایمی چی آسا نس یہ چی لگان زمین سکن ایڈ چی نس چی بڑی تراؤن قلت جاسا گو ایم سن سجدان برابر کیا اس نبی کریم سمت کورک اشار و اشار الى انفی فرموک زبان چی کیا فرموک زبان مبارک فرموک جبہ گونیش اڑیش کوس چھ جبہ سے کیا گئی یہ مگر اشار کرو گو یہ چھ کنی اڑیش تے لیاس نماز میں یہ کرنا ہے اک اڑی بیچ ز اڑیش کم ات ز بیچ کوچ ز بیچ کھور ز کس گئی س ات ز کوچ ز گئی ژور تے کھور ز گئی ش تے بی گو و امیر تو ان اسجد علی سبعه اور یہ نماز میں کس انسان سجدہ کرن برابر اور اوی ان میں امرت کے نبی کریم سے فرمو کہ اقرب ما يكون العبد الى ربه وهو ساجد سر کو تو نزدیک ہے اق انسان بن اس ربس آسان اس کر آسان سجد کے ساتھ اس چھ اس سجدس میں کیا کرنا اس تولم پے کی کھور تھو دس اس چھ صرف ڈکے تا ونس اوی چھن سوئی نماز سانی کل ہور کھسا نہ چھس نماز پرن وتا بیٹی چھس کرن پانچن ٹائم منز مگر نماز چھن اثر چھن سنس کردارس پر کی اس ام پتہ یم سات اک انسان رکو سجدس من چھ سجد پتہ چھ امی سجد پھٹراونس کیا امی نہ بیاخ سجد کرنس وتن چھ امس تھوتس کیا چھ وتن تھوت چھ وتن یگو اک رکن رکو سجد پر تھوت وتن چھ رکو نس مستقل رکن مگر دون سجدن درمیان بیہن چھ الگ رکن تو یونی شش تکرارس سجد پر تھوت وتن کیا گو تو پتہ بیہن کیا گو اگو سجدی پوزیشن پھٹراو سجدی کس پٹھ جیون یہ آسان کتنس کان وہ پٹھ تھوتس ایم ایم ترو پن ڈک ترو ایم زمین نش الگ اس معمولی وہ تھوت یوتا وہ تھوتس ایم کور اکوئی رکو دادا ونی کور ایم ایم کیا کور
سجدی پر جس حالت سا بدلوئے یہ وہ ترق سجدی پر تھود مگر اس ام پتہ میں بیاخ حالت سا کیا اس ابھی چھو بیاخ سجدی دیدن برونٹ بیہن یہ چھو رکن تکیا جیم انسان انی نماز پر امسا وننی حدیث المسیئی للصلاة امس صحابی سنی حدیث سا وننی ناوی فی قسمز حدیث المسلی مسیئی للصلاة یہ چھو سو انسان یہ نماز مز کھرائی بھی گر یہ نبی کریم نماز ہچنو اور پتہ یہ نبی کریم تمس ہچنے ترتیب سان ثم ثم لفظ ثم ادا کرت تیمے کر علماء استنباط کی یہ ہسا چھ بنان امس نماز مز ارکان نت کرے تے پر برابر مگر تم کر بامر تم تے اس سجدہ وتم تو پت وتم پڑھائی یا اس پر سن بزرگ چھ کرن رکوع کرن وسان تھوڑا تولا کل تو وسان تاج بے بنس یہ نماز چھ نہ نہ وسان پانچ ایک سنتان کرے محنت ہل کدن برابر ہے جناب اگر محنت کرنی چھ برابر کیا اس کر یہ کیا اس کر ات نماز نماز پر مگر بسم اللہ او فرمو نبی کریم صلی اللہ علیہ ان الرجل لا ينصرف من صلاته وما كتب له الا اشرها فرمو نبی کریم صلی اللہ علیہ کہ نماز میں شخص انسان واپس یوان یعنی اخر نماز نماز پر امش یوان نماز ہن دہم حصہ لکھنا گو ختم ملے کس مارکس دا او تسوها کاش ملن کس نو مارس کاش ملن ثمنها اوتی مس کاش ملن صبحها سدسها واتن واتن بعد نبی کریم کوت نصفها اما اما ابور پکینس گو ساری کوت زیادہ لش ٹاپ نماز پر اسی ملے اسی ملن نصف ہس یلنا اسی نصف تی ملے تے پتہ کھسے ہوروس پتہ کدی بنی ایک انسان اسی مناجات رب سے پتہ کدی منگی اللہ تعالی اس پتہ امی پتہ کیا یلی نماز یہ بس کو گلس گمس او وی ونے کہ نماز سے پرن سارنی وے اگر پرنی شو تیل پریو تھوڑا دل دی تیل کریو معلوم کہ ارکان کیا چھ واجبات کیا چھ سنت کیا چھ تیل دیو پرت کنچ پنے پنے اہمیت نماز بن انشاءاللہ سائیں اور سوی نماز بن پتہ ان الصلاۃ تنہا عن الفحشاء والمنکر کس لو کو نائی گئی مشتی شاید سب ہے ساتھ ہے یاد تھے ٹھ آس سجدی ام سات انسان کور ام پتہ وچ سجدی پر تھود پتہ بیوٹ دون سجدن درمیان پتہ بیوٹ دون سجدن درمیان یم تقریباً ون ٹھ رکن ام پتہ چھ اخ انسان بیاکھ رکعت تہ کرن یتھے پٲٹھۍ ادا چھ نا گو یم گۄڈنچ رکعت مز رکن اس تم آئی رپیٹ کرن بیٚیہِ دوم رکعت پتہ چھ یہ بیہوان امس اگر دون رکعت پتہ سلام آسہِ پھیرن ہس اس نمو سوچ نماز اس کیا نمو اس صبح نماز دویا رکعت پتہ یہ تشہد اس بہن چھ دویا رکعت پتہ یہ اس تشہد اس بہن چھ یم پتہ سلام پھرو کیا جی نماز آسن سن یا زرکت یا ترکت یا زورکت دویا رکعت پتہ سلام پھرن سوکس نماز گئی صبح نماز بیش پھرن اس زور رکعت پتہ سۄ گٔے عصر مغرب ظہر بیٚیہِ چھِ پھیران اَسہِ سلام سلامہِ برونٛٹھ یُس تشہد تہٕ پرکھ سلامہِ برونٛٹھ یُس تہٕ تشہد پرکھ یہِ چھُ نٮ۪مازِ ہُنٛد رُکُن گوٚو صُبحٕچ نٮ۪مازِ منٛز گۄڈنیُک تشہد ظہر نٮ۪مازِ منٛز دوٚیِم تشہد عصر نٮ۪مازِ منٛز دوٚیِم تشہد مغرب نٮ۪مازِ منٛز دوٚیِم تشہد عشاء نٮ۪مازِ منٛز دوٚیِم تشہد یہِ چھُ نٮ۪مازِ ہُنٛد رُکُن مگر اَتھ سۭتۍ چھُ یہِ رُکُن چھُ ادا کَرُن بِہِتھ یہِ رُکُن چھُ ادا کَرُن فرق کیٛاہ چھُ کانٛہہ اِنسان چھُ پَران ژور رقص پَران کیٛاہ چھِ أمِس چھِ ژور رقص پَتہٕ بِہُن حظ یہِ گوٚو کھڑا أمِس لَجہِ پَے یہِ چھُ مےٚ پَران پٲنٛژِم رقص مگر یہِ کَرِ دَپ بہٕ پَرٕ نٮ۪ماز اَتھ منٛز پَرن بہٕ سورہ فاتحہ أمۍ لوگ أتی پَرُن کیٛاہ اتحیات اللہ یہِ چھُ اَکھ رُکُن ادا کَران مگر کَتہِ نَس چھُ کَران اَمی خٲطرٕ اوس أمِس بِہُن گوٚو اگر یہِ پوٗنٛژمہِ رکعت کھڑا چھُ بِہِتھ یہِ چھُ پَران اتحیات مگر چھُ پَران کھڑا أمۍ سٕنٛز نٮ۪ماز گٔے باطل کیٛازِ یہِ تشہد کَر اوس أمِس پَنُن بِہِتھ بیٚیہِ چھِ پَتہٕ اَنٛڈَس پھیران سلام کیٛاہ چھِ پھیران سلام زٕ رُکُن روزِ اَمہِ برونٛٹھ حظ یُس اَسہِ نٮ۪مازِ منٛز ترتیٖب چھِ وَنان حظ اَسہِ کیٛاہ کوٚر گۄڈنٮ۪تھ
تكبير تحريمه سورة فاتحة مرد قيام بات تكبير تحريمه بات سورة فاتحة بات ركو بات سجود بات سجد من بيش خدا يمشي ترتيب يم اتنماز مس يتعب ترتيب سان يتشو ركو كمس جن كور ركو برون سجد چلا يشي نماز بات اگه يمن ارکان درمیان ترتیب بیگه ارتکارن ادا کرنویز اطمینان اطمینان کیا گو مش بیہون پتہ رس مش رکوع پر کھڑا گس مش سجدہ دینس یہ گس اطمینان تھا اگر نہیں اطمینان اوس تیل چھ فرمو نبی کریم ارج فصلی فانک لم صحابس کیا پرابلم اس صحابس اس یہ غلطی کہ سوس اطمینان تھا نماز پڑھن سوس تمس ہے بامبر کی بھی نبی کریم مسجد میں بھی ییلی صحابی اور آ ام پر کیا زرکس پرے تحیت المسجد اب اس کیا ایسے بن یہ ذہن اسنوس یا جو اسی جاہل امیس حسن پائے امیس حسن اس لا علم کیا لا علمی وین تیم اندس تیم صحابی ان وین پر لاستس یا رسول اللہ صلی اللہ علیہ وسلم محنات سن پائے ایم خود اصل نماز محش نہیں ہوس یا چھے اس ونان کی ممکن چھو صحابی سے دفن ببی ہمیں جلدی جلدی رسول کریم مجلس مجلس زی چیز آسان یا اس لا علم امی چیزی سوز پران جلدی جلدی نماز یا اس تیمی سلالت کی ببی ہمان جلدی سوز آوائی نماز مز دشمنی سورت من فرموتا بس نبی کریم ارج فصلی فا انکا لم واپس گس بی پر نماز یا پرت نماز حالاکی سری چون کے امی حساب پر نماز آخ چی من ارکان درمیان ترتیب تھا بے کیا شو اتمنان ایم چی وان جس لاسٹ گروپ سوچے سلام پھرنیس دون سایڈ یم چون 14 رکن نماز مس گو یہ حیثیت کیا چھ اگر رکن عمدن پیو نماز گئی باطل اگر سہون پیو ات چھن سجدہ سہو علاج یس یہ چھ ضروری مسن کش انسانس گو مشت رکو کرن کش انسانس گو مشت رکو کرن یا اخ سجدہ گو رکو امس پیو اگر نماز دوران امس یاد پیو کہ مے کون فل رکز مس رکو یا سجدہ یہ کر یہ رکعت ریپیٹس اگر امس نماز ادا کرنے پت پائے لیش یہ کہتے یہ رکا یہ دوہرا یہ رکا اگر یہ نماز نبا دراو امس پہ پت یاد ہے میں پر شاید ایک رکعت من کر رکو یا سجدہ کے تیل سے امس نو نماز پر جو ایز پر کنڈیشن گو اس کے پائے اسن کی نماز مس کم چیز چھ رکن تو کیتا چھ دویم چیز چھ نماز مس واجبات واجبات وڈ بے کہ اگر ایکس انسانس عمدن کا واجب نماز مز ترو امس نماز گئی باطل اگر سہون پیوس ات چھ لگان سجدہ سہو گو یہ چھ فرق ہے زان کہ رکنس چھ لگان سجدہ سہو کی سن تس چھ ضرورت سجدہ سہو کتھ لگ واجب نماز مز کس واجبات نماز مز چھ ٲٹھ واجبات تم کیا چھ گۄڈنیٚتھ یُس أسۍ تقبیٖر تحریٖما بغٲر یِم تہِ أسۍ تقبیٖرات کَران چھِ أسۍ کَر چھِ تقبیٖرات کَران تقبیٖر تحریٖما پَتہٕ کَر چھِ أسۍ کَران گۄڈنیٚتھ چھِ أسۍ وَسان رُکوَس اللہ اکبر پَتہٕ چھِ أسۍ وَسان سجدَس پَتہٕ چھِ سجدٕ پٮ۪ٹھ وَتھان تھوٚد پَتہٕ چھِ بیٚیہِ وَتھان أسۍ پَتہٕ چھِ أسۍ وَتھان دوٚیمہِ رَقَس پٮ۪ٹھ تھوٚد پَتہٕ چھِ أسۍ تشہُد پَتہٕ بیٚیہِ وَتھان یِم تہِ أسۍ تقبیٖرات چھِ أسۍ اَتھ چھِ وَسان تقبیٖرات انتقال یعنی ییٚمہِ سۭتۍ چھِ اِنسان گژھان مُنتقل کھڑا چھُ وۄنۍ چھِ بیٚہوان یہِ پَتھر حظ رُکو کَران یا رُکو پٮ۪ٹھ چھِ وۄتھان پَتہٕ چھِ بیٚہوان پَتھر حظ سُہ سجدٕ کَران یِمَن چھِ وَنان تقبیٖرات انتقال یِم سٲری تقبیٖرات چھِ تقبیٖر تحریٖما بغٲر واجِبات کانٛہہ اِنسان چھُ نٮ۪ماز پَران أمۍ پوٚر أمِس چھُ رُکو سَسُن حظ کیٛاہ چھُ رُک أمۍ کوٚر اللہ اکبر أمِس گوٚو مٔشتی اللہ اکبر کَرُن حظ یہِ اوس سیوٚدُے یہِ رُکو حظ گوٚو أمِس کیٛاہ پیوٚو واجِب یا کانٛہہ اِنسان چھُ یا اور أمۍ وٕچھ اِمام نٮ۪مازِ منٛز اوس یہِ چھُ سجدَس منٛز کیٛاہ چھُ سجدَس منٛز أمِس کٔژ تقبیٖر کَرٕنۍ چھِ زٕ اَکھ اوس تقبیٖر تحریٖم ییٚمہِ سۭتۍ یہِ نٮ۪ماز شروٗع کَرِ بیٚیہِ گوٚو پَتہٕ تقبیٖر انتقال ییٚمہِ سۭتۍ یہِ بۄن وَسہِ اگر یہِ نِیَت کَرِ تقبیٖر تقبیٖرِ تحریٖمٕچ تَتھ منٛز گژھِ دٲخِل کُس تقبیٖرِ انتقال مگر اگر یہِ انتقالٕچ نِیَت کَرِ تقبیٖرِ تحریٖما آسہِ نہٕ اَتھ منٛز کیٛازِ بٔڑِس چیٖزَس منٛز چھُ لۄکُٹ چیٖز آسان یِتھ پٲٹھۍ أسۍ جُمعہ دۄہ چھُ آسان کٲنٛسہِ آسہِ غسلہِ جِنابت کَرُن بیٚیہِ آسٮ۪س جُمعہ غسل کَرُن حظ اگر أمۍ نِیت کٔر کہِ بہٕ کَرٕ جُمعہ غسل أمِس اَنان چھِ غسلہِ جِنابت مگر اگر أمۍ غسلہِ جِنابت نِیت کٔر کہِ اَتھ منٛز آسہِ مےٚ جُمعہ غسل تہِ دۄشوَے چیٖز چھِ دٲخِل گژھان حظ
نماز منز کس رکن واجبات چھ اوٹ تکبیرات رکوس منز اکلٹی سبحان ربی العظیم پرن اکلٹ اکلٹ چھ واجب دوی لٹ تری لٹ چور لٹ پانچ لٹ شی لٹ یہ چھ سنت مگر اگر ات منز تہ انسان پتہ تاہ سات یہ چھ سنت اکہ کھوتہ علاوہ اگر ز پرکھ ترے پرکھ چور پرکھ یم کیا چھ اکلٹ چھ پرن واجب دوی لٹ تری لٹ چور لٹ پرن چھ مگر اگر یمن پتہ اکلٹ علاوہ ات منز تھائے پتہ انسان بیاکھ خیال یہ پر تاہ کدت امس ملو بیاکھ سنت اوی ون مے کی یہ انسان یہ دون منٹن پر برابر زرکس نمان یہ گئے اللہ اکبر پورن سورہ فاتحہ وہ رکوس اللہ اکبر سبحان ربی العظیم سمی اللہ لمن حمدہ ربنا ولک الحمد اللہ اکبر سبحان ربی العظیم ڈوڑس منٹس پر انسان نماز تک چھ بیون کھڑا یا بیون پتھر یہ چھ ناجیز یہ نبی سنس کلامت گسان مخالفت مگر کار کر انسان یل اس پائے آس اس پر تم مثال میں ون نماز ساو انسان امس پائی یہ کر واتر امام رکوس یہ کیا کر یہ کر اتنا سوئی چیز ادا اس امس ضروری چھ سورہ فاتحہ نماز کو سا کہ تری پرواہ چھ نہیں گنس کتنس یس کو میں ون عام حالت میں تری تو بات خلی مولوی صاحب زم ات ز گات چھٹی نہ سو کہ جن کی ہنس بیچو ریکارڈ گسنس تو ہاک نفر چل اللہ یہ گومت اس شی ویوز پوچھنس بہرحال بہت ونان کہ نماز من دویم واجب رکوس من ون سبحان ربی العظیم اکلٹ ام پچ اس رکو پر وتن تھود سمع اللہ لمن حمیدہ یہ کس پر یہ پر امامس مقتدس پر مقتدس پر واجب اگر کا پر تو حرج شن کی مگر واجب چھس نہ تو یہ وچھو مثلا تو چھ نماز با اسن پرنس اکثر چھ ایسی مثلا عادت کی یہ چھ امام کرن سمی اللہ لمن حمدہ اش پرن ربنا ولک الحمد تو چھ کا انسان ایسی منز طالب علم یا کہ سائس پرن سمی اللہ لمن حمدہ یہ تے دبی سے چکرت گنا واجب چھن کی البتہ پرت ہگی سمی اللہ لمن حمدہ یہ چھ بیا واجب یہ چھ صرف امام است بیس الگ اس پر نماز یس آس پران الگ نماز ربنا ولک الحمد یہ سارن پر امامس تہ مقتدیس تس الگ نماز آس پر پنہ پانک مانا یہ ربنا ولک الحمد ام پتہ سے دعا پران حمدا کثیرا طیبا مبارکا فی یہ کیا چھ ہاں یہ سنت حمدا کثیرا طیبا مبارکا فی أهل الثناء والمجد لا حول لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد جزور دواء إنسان باري ما رواه شو دي شو السنة أم بتش أسفزون رك سجدس مز سجدس مز أكلتي سبحان ربي الأعلى بارنشو واجب أكلت دويلت تريلت سورلت أم بات الله بارنشو سنة مر أثمن تيجي بثاون ياد أعتقد من تريلت بور بانج لات بور سجدة بور يشاشو ده سنة رکو ام سات پہ سجدے پہ ووتس تھود دون سجدن درمیان بہنس وز پر میں ربک فرلی تری لٹ مگر اکہ لٹ پر چھ واجب اکہ لٹ پر چھ یا اش پر اکوئی دعا اللہم اغفر لی وارحمنی واہدینی وعافینی وارزقنی یہ پر اکہ لٹ ربک فرلی تس پر اکہ لٹ گو یہ چھ واجب امی علاوہ پرو یہ چھ سنت کس آئی شے بیٚیہِ یُس اَسہِ دۄیو رکعتو پتہٕ ییٚلہِ أسۍ ترٛےٚ رکعت نٮ۪ماز پَران چھِ یا ژور رکعت نٮ۪ماز أسۍ چھِنہٕ دۄیو رکعت پَتہٕ چھِنہٕ أسۍ بیٚہوان تشہُدس یہِ تشہُد پَرُن تہٕ اَمے خٲطرٕ بِہُن چھُ واجب اور أتی چھِ تَران فِکرِ فِقہ اِسلامیَس منٛز چھُ اَکھ باب تَتھ چھِ أسۍ وَنان فروٗق فِقہِ کیٛاہ وَنان چھِ فروٗق فِقہِ فروٗق فِقہِ کیٛاہ گوٚو اگر کانٛہہ اِنسان چھُ أمۍ پٔر زٕ رکعت نٮ۪ماز أمِس اوس دۄیا رکعت پَتہٕ بِہُن پَتھر کیٛاہ کَرنہِ تشہُد پٮ۪ٹھ یہِ گوٚو کھڑا سیوٚدُے حظ یہِ گوٚو سیوٚدُے یُتھُے یہِ کھڑا گوٚو أمِس چھُنہٕ وۄنۍ واپَس یُن کِہیٖنۍ حظ اَتنَس گوٚو یہِ تشہُد پٮ۪ٹھ کھڑا أمۍ پوٚر نہٕ تشہُد کیٚنٛہہ یہِ گوٚو کھڑا أمِس چھُنہٕ واپَس وۄنۍ یُن کیٛازِ ییٚلہِ کھڑا گوٚو وۄنۍ چھُس واپَس یُن اَتھ برعکس چھُ کانٛہہ اِنسان ترٛےٚ رقٕژ نٮ۪ماز پَران مغرب یا ژور رقٕژ واجی یہِ گوٚو ژوٗرمہِ رقٕژ تھوٚد ؤتھِتھ حظ أمِس چھُ واپَس ضروٗری یُن خۄدَس کیٛاہ ووٚنوس
واپس چھینی دشمنی جائن گو یہ تشہد بڑھ کھڑا ہے ہتنس گو دیا رکھت بڑھ کھڑا ہے ہتنس گو چورا رکھت ہتنس چھس تو کنٹینیو کرن یہ تو چھس زوری واپس چھن کیا ہے یہ چھ پران اللہ نعمت انسان اچھا اک اہم مسئلہ چھ ہتنس یہ آج کشیر میں گسان چھ آج چھ کشیر میں پتمی پانچ سو شہر یتھے پٹھ بلاک پرابلم اس یہ گو یس پار گسان کہین خبر کیا چھ تو کھوان مے چھن درن یہ چھ اس تہ کھوان اس آج چھ مشکل گسان زبردست اس وارین جائن آو مے سوال اس کہ امام صبح نماز پڑھن امام دوپ ہے مے پریت ترکن چور اخ تہ چھن مختلف ونان آنس چپریت تو شو ملاز گو یہ چھ یوسی گو یہ گو یوسی اس خبر کیا چھ تو کھوان اس اچھ چھ خبر کیا کھنس من اتان اس کہ میموری پاور گو ختم اس واللہ یہ اس پارت گسان یہ چھ حسرت یہ سوال آو یوسی اس المیہ چھ یم چیز کہ نماز من چھ دہ پندہ نفر اس کس چھ پائی لگن سر چھ اخ اکس وچھان اس اور یہ اس سال سے پیش آیا اس سال سے اچھنا اس کرنا درب دری پانی موبائل اس کرنا اس لوگ سون ذہن لوگ کو نہ دنیا اس کو اس لگے دنیا واللہ واریہن جائن آئی گئی یہ واقع کہ امام دب ہے تر پہرے کن چور پہرے اکھ مقتدی چھن ونان اہنس جاس پہرے ترے سری چھ اکسا کچھان پرتن نماز اس سری اسن حساب کرن نماز میں جن یوسف کسن پاروس اس پارس پیرس اس نے گسان یہ گو یوزی اس یہ چھو علمی آئی امکم اچھا کہا انسان چھو سوال کرو تو بس امام چھو پران چور رکاس امی چھو زہر نماز پران یا اثر نماز اس یہ گو پوز بھی خطر کھڑا ہے یہ گو پوز بھی خطر کھڑا ہے یہ مقتدی چھو ام کیا وانا امیس سبحان اللہ یہ آو نو واپس کیا مقتدی کیا کرن یہ چھو اہم سوال گسن پوہ دس تو کیا شو کرن ہاں امام سے پیری ہاں کیا سائی سے تو ون سنے وفی نے سنے تم سے چھ ونن تم چھ ونن سبحان ربی تم چھ ونن سبحان اللہ مگر سچن مانن تجھے کنٹینیو کرن تے کیا شو کرن یہ چھ اہم مسئلہ اس کیا اپ پچھ نماز گسن باطل مقتدی اگر پائی چھ کہ امام چھ پونج مرکات پر ایم سن اتباع ان کرن حرام اگر مقتدی پائی چھ کہ چھ پونج مرکات پر ایتی کو کھڑا ایم سن نماز سے گئی باطل امام کیا چھ وطن واپس امام چھ شک امام چھ شک مگر چم چھ شک چھ کہ ون تم سبحان اللہ چھ ون تم ایم مج سبحان اللہ کہ چھ پائی کہ چھ پرن پونج گو اگر چھ اتھ مز ایم سن اتباع کرن چھ چھ مز باطل پر کرن اتباع چھ نماز گس باطل ایم گس کہ یہ چھ گسان اس پتہ چھ لگان نماز میں ساری فتوا دین اس ہمس نہ دون پسند پایا اس دبن نہ نماز آئے اوے چھ وس ونن کہ اس چھ نماز پڑھن مگر یہ پائی لج نہ نماز کی پٹھ پڑھن اس یہ واقعہ چھ گسن اس کن چھت گس یہ واقعہ کہ امام مچ سوچ پوچھ میں رکھس مگر مقتدی چھ پائی اس اگر مقتدی اس پائی چھ کہ امام چھ ام تھت پڑھن پنجم رکھت ابھی چھ نہ ٹوٹلی اتباع کر بلکہ ام چھ بیون کیا اس ام سند نظر من چھ امام باطل چیز کران مگر امام کیا کران امام چھ پن جے کیا فرمو نبی کریم صلی اللہ علیہ وسلم ہتہ شک گسو تہ بچن پائی کہ مے پرے ترکن مے پرے چور پھل یبنی ال یقین امام چھ پائی کہ مے پرے شاید تری بوش پرانی چور مگر مقتدی چھ پائی کہ نہ چھ پران پونچ گو امام چھ پن جے صحیح مقتدی چھ پن جے صحیح اور مقتدی چھ ام ساتھ پتھر بیو کال امام بار رکعت ادا کری اد یم تھس رکو سم سے درال اف ہتس اد پھر امس ممکن چھ یہ کہ برونٹ سے سلام پھر تے ممکن چھ یہ کہ دشوے اپشن چھ اس بار بس ون نماز سن واجبات لے واجبات ام بچے نماز میں سنت یوان اس نماز سن گڈ سنت کیا چھ دلس تکبیر تحریبا کران اس کو گری تی پٹ اللہ اکبر مر اس کیا کرا رفع الیدین چھ کرن چھ نہ کرن چاہے کن یا چاہے پھینکن دس یہ کیا چھ اگر کہا اور یہ کہ اللہ اکبر ایم بور تک بھی تیار مگر ایم بور نہ آتے کھڑا ایم کیا درو سنت یہ پہ چھ پتہ رکو پہ وسان اس اس سے کرن رفع الیدین یا رکو پہ وسان تھود اس گڈنک رفع الیدین تک بھی تحریم سے جس ایم پہ چھ پرن دعا استفتا استفتا کیا گو استفتا گو ایم سے ابتدا اس کرن کھولان چھ اس ون کجر پہ نماز کون تم پچھس پرن اعوذ باللہ من الشیطان الرجیم ت
تم بچس پران بسم الله الرحمن الرحيم يم چ سوري سنت ام بچي سوره فاتحه پت پران زمي سوره يشو سنت اور ام بچي اس ركوس من وسا اس چ پران دوي لٹ تري لٹ سور لٹ پانچ لٹ سبحان ربي العظيم ني کیا شو دوي لٹ علاو چ اک لٹ علاو پرن چ سنت ركوس من يلي ثوت وسان چ پچيس پران ربنا ولك الحمد حمدا كثيرا طيبا مباركا يشو سنت پچیس وسان سجدس من اکلٹ پرن چ واجب سبحان ربی العالی اش پران دوائلٹ تریلٹ چولٹ پانچلٹ مگر تاک پرو چ سنت اس گو دوائلٹ اللہ چ پران یش سنت پچیس وسان تھود ربک فرلی اکلٹ پرن چ واجب دوائلٹ تریلٹ پرن چ سنت یم چ نماز من جوان اور مے ور اچن تعداد کی اس البت کم سے کم یش پوٹ پچ یم نماز من کنو سن امس کیا گسان اس یِتھ پٲٹھۍ مےٚ گۄڈنٮ۪تھ مِثال ٲس مثلاً اَسہِ بَنٲو مسجِد حظ چار دیواری کٔر کھڑا چار دیوارِ سۭتۍ کیٛاہ چھُ مطلب یہِ چھُس اَسہِ کٔر بُنیاد اَمِچ کھڑا حظ پَتہٕ تھوٚو اَسہِ اَتھ دروازٕ یَلَے حظ نٔتیٖجہِ کیٛاہ نیرِ ہوٗن تہِ ہیٚکہِ أژِتھ جانوَر تہِ ہیٚکہِ أژِتھ گوٚو یہِ جانوَرَس ٹھوٚر کَرنہٕ خٲطرٕ چھُ اَسہِ یَتھ دروازٕ لاگُن نَتہٕ یی سٲنۍ نٮ۪ما مسجِد ماننہٕ کیٛاہ ناقٕص یِتھَے پٲٹھۍ یی رُکُن کیٛاہ چھِ نٮ۪مازِ منٛز ییٚمہِ سۭتۍ نٮ۪مازِ ہِنٛز بُنیاد پٮ۪وان چھِ پَتہٕ چھُ واجِبات واجِباتو منٛز اگر واجِب پیٚیہِ سٲنۍ نٮ۪ماز چھِ روزان ناقٕص کیٛاہ چھِ روزان تیٚلی چھِ أسۍ یہِ نقٕص پوٗرٕ کَرنہٕ خٲطرٕ سجدٕ سہو زٕ دِوان حظ پَتہٕ چھِ أسۍ نٮ۪مازِ منٛز سُنت کَران یِتھ پٲٹھۍ مےٚ ووٚن یَتھ مسجِد چھِ اَسہِ لٔگِنۍ پَردٕ چھِ لٔگِنۍ پینلِنٛگ کٔرٕس رنٛگ کوٚرُس ڈٮ۪کوریشَن کٔرٕس اَمہِ سۭتۍ کیٛاہ بَنہِ خوٗبصوٗرت أسۍ چھِ نٮ۪ماز خوٗبصوٗرت بَنان کَمہِ سۭتۍ سُنتو سۭتۍ اور یُس اِنسان نٮ۪ماز پَرِ تٔمِس کیٛاہ پَزِ کَرُن اَتھِ منٛز پَنٕنۍ نٮ۪ماز کَرٕنۍ پیش خوٗبصوٗرت کِنہٕ أسۍ وَلو زَٹنَکھ ہاں ییٚلہِ اِنسانَس کُنہِ ساتہٕ آسہِ ٹایم کَم آسہِ مان ژٕ مےٚ ووٚن مسجِد ژاو کانٛہہ یہِ پَرِ أمِس حظ أمِس چھِ زٕے مِنَٹ یا ترٛیٚیہِ مِنَٹ یہِ ہیٚکہِ پٔرِتھ اَمہِ ساتہٕ یہِ کَرِ اَمہِ ساتہٕ اِکتِفا کَتھ پٮ۪ٹھ اَرکان تہٕ واجِباتَن پٮ۪ٹھ اگر اَمہِ ساتہٕ یہِ سُنت ترٛایہِ گُنجٲیِش چھِ حظ تہٕ بہرحال یہِ چھِ اَکھ زیوٗٹھ اَکھ ٹاپِک اَکھ تہٕ البتہٕ اَتھ چھِ وَنان سَمنٛدر کو کوٗزی مےٚ بنٛد کَرنہٕ تہٕ کُنہِ حدَس تانۍ کٔر حظ کوٗشِش کہِ أسۍ ہیٚچھو نٮ۪ماز گۄڈٕ نٮ۪ماز چھِ بَنان کٔژ چھِ سُہ ترٛیو چھِ اَرکان واجِبات تہٕ سُنت اللہ تعالیٰ دِیِن اَسہِ تِتھَے پٲٹھۍ نٮ۪ماز پَرُن توفیٖق یِتھ پٲٹھۍ اَسہِ نبی کریٖم صلی اللہ علیہ وسلم ہیٚچھنوو اور اللہ تعالیٰ بَنٲیِن سٲنۍ نٮ۪ماز سۄ نٮ۪ماز یۄس رۄب العالمیٖن پنٛنہِ بارگاہہِ منٛز قبوٗل کَرِ رۄب العالمیٖن منٛگان چھِ آز آیہِ أسۍ سٲنِس یَتھ گَرَس منٛز علمِ دیٖن ہیٚچھنہٕ خٲطرٕ قرآنہِ کریٖمُک علم ہیٚچھنہٕ خٲطرٕ رۄب العالمیٖنہِ سٲنۍ یہِ مسجِد بَناو وابرکَت اَسہِ کَر اَمہِ مسجِد ہُنٛد برکت تہٕ فیض عطا رۄب العالمیٖن یِم گَرَن منٛز بِہِتھ ٲسۍ بوزان رۄب العالمیٖن تِم تہِ کَرَکھ اَمہِ برکت سۭتۍ مُستفیٖد رۄب العالمیٖن یِم یَتھ مسجِد شریٖفَس منٛز بِہِتھ رۄب العالمیٖن تِمَن تہِ کَر برکت تِمَن تہِ کَر تِم اِنعام عطا یِم اِنعام بیان کٔرۍ نبی کریٖم صلی اللہ علیہ یُس رۄب العالمیٖن أسۍ چھِ چٲنۍ حاجت منٛد بنٛدٕ رۄب العالمیٖن سٲنۍ جٲیِز حاجت کَر پوٗرٕ رۄب العالمیٖن سانٮ۪ن اَموادَن کَر مغفرت رۄب العالمیٖن سانٮ۪ن اَموادَن کَر مغفرت